لپد مے بایا پروٹیسٹ مے چھی ہے کار ایم اس دب کوٚڑمُت پتھر regarding land use. مےٚ حظ چھُ ناو حلیما. بہٕ حظ ٲسٕس أنٛدرٕ کَنۍ بِہِتھ، مےٚ حظ گٔے بیٚنہِ سیُن اَننہِ، بہٕ حظ درٛاے، مےٚ حظ اوس اَتھَس کیٚتھ کَنٛگوٗ، مےٚ حظ دوٚپ بہٕ والہٕ کَنٛگوٗ، بہٕ درٛایَس دَروازَس چِٹھ کِنۍ کَرنہِ، اَتھ نہ حظ کٔر نہٕ مےٚ کِہیٖنۍ نہٕ، بہٕ ژایَس واپَس اَنٛدَر، مےٚ دوٚپ بہٕ آسہٕ گۄڈٕ کِچنَس منٛز واپَس، بہٕ ترٛاوٕ، مےٚ ٲس چاے لٲگِتھ، مےٚ دوٚپ بہٕ پھِرٕ اَتھ چاے، دَروازَس گوٚو نیٚبرٕ ٹھوٚکھ، بہٕ حظ ؤژھٕس تھوٚد، دارِ کِنۍ دِژ مےٚ نظر، بہٕ ؤژھٕس أتھۍ سۭتۍ بیٚیہِ تھوٚد، مےٚ گوٚو مَستَس دَرٕ، مےٚ حظ چھُ لۄکُٹ بَچہِ، بہٕ چھَس أمِس وَنان نُمان نُمان، مےٚ حظ چھُ ییٚکیاہ یہِ لۄکُٹ بَچہِ، أمِس حظ ووٚن مےٚ نُمان نُمان ما کَر مےٚ سۭتۍ، مےٚ حظ دِژ پَتھ کُن نظر، مےٚ گوٚو مَستَس دَرٕ، مےٚ حظ گوٚو سیوٚد مَس ژَٹُنَن، مےٚ دِژ أتھۍ سۭتۍ کرٛیکہٕ، اَسمَت اَسمَت اَنٛدَر اَژِ، مےٚ ژاے خبر کُس اَنٛدَر، مےٚ حظ واے دارِ نیٚبرٕ، حظ کوٚرہَن، یہِ چھُ أمِس وَنان مگر جلدی کَرو جلدی کَرو، أسۍ گوٚو مُشُک دے دو، بہٕ چھَس یہِ کَنو چھَس بہٕ بوزان، یہِ چھُ أمِس وَنان ژٕ کَر جلدی جلدی، أمِس دِ مُشُکَن، مگر مےٚ واے دارِ، مےٚ ژھٕنۍ دارِ یَلہٕ، دارِ حظ واے مےٚ، ییٚتٮ۪ن حظ درٛاے اَسہِ ہَمساے، پَتہٕ نہٕ حظ چھَنہٕ مےٚ پاے کِہیٖنۍ نہٕ تِم کَپٲرۍ ژٲلِن، تِم حظ ٲسۍ لٔڑکہٕ زٕ ٲسۍ، تِمن حظ اوس بٕتھِس تھوپن، بٕتھِس اوس تِمن نِقاب گٔنڈِتھ، تِم نہ حظ وٕچھ نہٕ مےٚ بٕتھِ وٕچھ نہٕ مےٚ کِہیٖنۍ نہٕ، تِم حظ ٲسۍ نِقاب پوشن، نہ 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 پُلیٖس وردی ٲسٕکھ نہٕ لٲگِتھ کِہیٖنۍ نہٕ، تِم حظ ٲسۍ یِتھٕے پٲٹھۍ.